ہے، مقدم صٲبن چھا ییٖژ ترقی کٔرمٕژ؟ گرِ چھِ تٔمِس ہایہِ پٲر اکھ۔ ییٚتہِ چھِ تٔمۍ سورُے محلے بنوومُت پنُن۔ یِم چھا تٔمۍ سٕنٛزے بِلڈِنٛگ؟ ہے، سُلہٕ کواے۔ ہے، ژٕ نا گژھکھ دۄہے روزُن غریٖبٕے۔ ہے، کر کینٛہہ سکیٖما۔ کر ژٕ تہِ مقدم صٲبٕنۍ پٲٹھۍ تیُتھ کینٛہہ کارا، ییٚمہِ سۭتۍ ژٕ تہِ یِمن بِلڈِنٛگن ہُنٛد مٲلِک بنکھ۔ ہے، مقدم صٲبا، ہاوکھ جلکا، ییٚمہِ سۭتۍ ژےٚ یِم خواب پوٗرٕ چھِ گٔمٕتۍ۔ بہٕ تہِ کرٕ ہا یُتھُے خوابا اکھ پوٗرٕ۔ بہٕ تہِ کرٕ ہا عٲش یتھ دُنیاہس پٮ۪ٹھ۔ مےٚ باسان، مقدم صٲبس پیٚیہِ سمکھُن۔ مقدم صٲب سٕے نِش۔ وَل سا، ژَل سا، وَل ییٚتٮ۪تھ کَرو أسۍ کَتھ۔ ہے۔ دَپیٛامَے أنٛدرَے کَرو کَتھ۔ اَندَر اَژو پَتہٕ، اَتہِ چھِنا یِم دِلہِ ہِنٛدۍ پٔژھۍ آمٕتۍ۔ پَنٕنۍ کَتھ چھِ آسان پنٛنی جایہِ کَرٕنۍ۔ اچھا۔ یہِ ما چھِ بَنان دَہَن تھی کَرٕنۍ۔ ہے نہ حظ، چٲنۍ کَتھَے صحیح، چٲنۍ کَتھ چھِ صحیح۔ بہٕ حظ گوس پریشان چون یہِ مکانہٕ وٕچھِتھ۔ ہُتہِ ٲسٕے ژھیٚیہِ پٲر، اوسُکھ بسان تَتھ منٛز۔ بہٕ چھُس وَنان، ژےٚ کِتھ کٔنۍ کٔرٕتھ ییٖژاہ پراپرٹی حٲصِل؟ یہِ چھِ کَتھ، یہِ چھِ کَتھ۔ بہٕ چھُس دَپان، میون ہمساے، میانہِ گامُک، تہِ گوٚژھ أتھۍ درجس پٮ۪ٹھ واتُن۔ سۄ چھَم نیک۔ ہے، تَلہٕ حظ مقدم صٲب، کَرَکھ نا یُتھُے خواب میون تہِ پوٗرٕ۔ آہہِ لَگہِ۔ وٕچھُ، تَتھ چھَم ییٚمی کۄچھِچ درٕے، یَتھ تہٕ یَتھ چھا کانٛہہ فرق؟ نہ، میون چھُ لۄکُٹ، بوٚڑ پَہَن، فرق چھِ یِژٕے یٲژ۔ دَپ، جان چھُ کُنُے۔ نہ۔ اَتھ چھَنہٕ کِہیٖنۍ نہٕ۔ نہ، ٹھیٖک ہے مقدم صٲب چھِ۔ وٕچھ سا، ژےٚ چھے اَکھ کٲم کَرٕنۍ۔ میٛٲنۍ کَتھ بوٗزِ غورٕ سان۔ زٔمیٖن کوٗتاہ چھُے؟ یا کٕنتھٕے چھَنہٕ۔ ژےٚ چھُے کٕنِتھ ژھٕنُن۔ ٹھیٖک۔ تِم پونٛسہٕ چھِ ژےٚ اَنٕنۍ لۄتہِ پٲٹھۍ، چھِی کَرٕنۍ مےٚ حوالہٕ۔ ہے، ژےٚ ؤنِتھ جان کَتھ۔ چھا کِنہٕ نہ؟ ٹھیٖک۔ یہِ ژےٚ ییٚتہِ میون یہِ سورُے ایریا وٕچھُتھ، آ۔ میٲنۍ یِم بنگلہٕ وٕچھِتھ۔ بہٕ نیرٕ۔ اَدٕ سا تہٕ نیر۔ مگر یَپٲرۍ ہسا میٲنۍ کَتھ تھٲو ژٕ یاد۔ ہے، ہسا کَرٕ چٲنۍ کٲم۔ ژٕ نہِ کِراے۔ ژےٚ نا، مےٚ چھُ پَیی کیٛاہ چھُ۔ نہ، نہ، مقدم صٲب، مےٚ چھِ کِراے، مےٚ چھِ کِراے۔ ہے، ژٕ نِو کِراے۔ ہے، ژٕ نہِ یورَے رۄپیہِ 10,000، مگر نیرَے۔ نیر رۄبَس حوالہٕ۔ اَدٕ کیٛاہ؟ گۄڈٕ کیش، اَدٕ درویش۔ السلام۔ وعلیکم السلام۔ مبارک گوٚو۔ ہے، میانیو۔ ہے، مےٚ حظ اوس یہِ لول آمُت۔ اَتھ ما ژھونٛڈٕے کٲنٛسہِ کارڈ وارڈ؟ اَتھ سُہ وقت حظ مۄکلیو۔ او، آز نہ حظ سِلوٗ نہ گوٚو۔ وَلہٕ۔ ییٚلہِ حظ۔ آ، شاباش۔ تھاو یہِ بیگ یَتھ۔ یَتھ پٮ۪ٹھ چھُ اَسہِ امانت چھُ۔ ٹھیٖک پٲٹھۍ؟ اَہَن حظ، اَہَن حظ۔ سب ٹھیٖک پٲٹھۍ؟ وَرتَن حظ خۄدا۔ اچھا، یہِ مےٚ ژےٚ وَنیووُے، کوٚرتھٕ ژےٚ سورُے؟ اَسہِ حظ، کیٛاہ حظ وَنان، اَتھ یِم حظ خٲلی اَتھ۔ سۄے خبر ژےٚ کِتھ پٲٹھۍ چھُ نا نَرِ ژٔٹِتھ دُشمَن باد کَر۔ نَرِ ژھیٚنن چانٮ۪ن دُشمَنن۔ رَٹ حظ بِسمہِ اللہ۔ یَتھ منٛز حظ چھُ چَکٕے، مےٚ دوٚپ گۄڈٕ پیوٚو دَہ پاکو واتہِ، وٕچھ حظ بَروسہٕ ما چھُ۔ یہِ چھَتھ کٲم ہیٚژمٕژ۔ گٔے رۄپیہِ ساس 5، 10 خرٕچ، ساس یِمن شُرٮ۪ن أنۍ یِم پَلو۔ مےٚ حظ اوس پانَس تہِ نہٕ وٲلۍ کینٛہہ تہٕ مےٚ دوٚپ، پَلو گژھن، تِکیٛازِ یِمن شُرٮ۪ن تہٕ سارَس چھُنہ وارٕ کارٕ یوٗرۍ تَرُن۔ تہِ ہسا اوس پوٚز۔ ژےٚ کٔمۍ وَنیونے گۄڈٕ تھَن تُلٕنۍ؟ اچھا، یہِ وَنتَم، کوٗت گوٚو یہِ خرٕچ؟ کَمٕے حظ گژھ 8-10 ساس، تہٕ ساس کھنٛڈ تھوٚوُم پانَس خرچَس کیُتھ۔ وَلہٕ سہلٕے چھُ۔ ژٕ کَرَکھ اَکھ کٲم۔ بسم اللہ کٔرِتھ حظ۔ اَہَن حظ۔ ڈاینِنگ ہال پَیی۔ اَہَن حظ، اَہَن حظ۔ کر کھٮ۪نا چٮ۪نا۔ کھٮ۪نا چٮ۪نا۔ یہِ کر حظ؟ نیر، اَہَن حظ، نیر۔ گرٕ موجوٗد۔ اَدٕ حظ، بہٕ حظ، اَدٕ حظ۔ اچھا۔ نیر رۄبَس۔ بہٕ مِنِسٹر کِنہٕ وُنہِ نہٕ؟ خۄدا بوٗزِن۔ اَہَن حظ، اَہَن حظ۔ گۄڈٕنِچ چکھ رٔٹ۔ ہے، سُلہٕ کبٲڑۍ تے پکان۔ نمبر 2۔ مقدم صٲب، السلام علیکم۔ وعلیکم السلام۔ وارے اوس۔ ہے، سُر صٲبا، وار۔ ٹھیٖک پٲٹھۍ۔ ہے، ژٕ آسکھ۔ اہن حظ، ٹھیٖک پٲٹھۍ۔ سفر کوٚرتھٕ ٹھیٖک پٲٹھۍ؟ بہٕ پوٚکُس راتس۔ بہٕ چھُس ونان، یتھ بیگس منٛز چھُ سورُے مےٚ اوٚنمُت۔ ژےٚ أنِتھ نا چک وک کِہیٖنۍ؟ آے مقدم صٲب، زن چھُکھ۔ ژےٚ کٔرٕتھ کٲم، ژےٚ چھُتھ اوٚنمُت نقدٕے۔ اَمہِ موٗجوٗب اوٚنُم، مےٚ اوس نہٕ بینکس سۭتۍ خاص رٲبطہٕ کینٛہہ۔ لگیو، لگیو پونٛسو۔ دوٚیِم گاڈ تہِ آیہِ مقدم صٲب، السلام علیکم۔ وعلیکم السلام۔ وعلیکم السلام۔ ہتو سلمہ جانو۔ یہِ حظ گٔے اکھ تُہُنٛد۔ ہتو یہِ کوٚت گژھِ؟ اچھا، اچھا، اَدٕ حظ، اَہَن حظ، مےٚ چھِ حظ پَتہ۔ گوٚو، یہِ چھُ ٹَرٕے۔ دۄہَس چھِ أسۍ اَکھ أکِس وٲے تَبٲے تہٕ شامَس اِکوَٹَے پَتہٕ أسۍ۔ سورُے حظ گوٚو پوٚز۔ یِم وعدٕ بہٕ ماجٮ۪ن بیٚنٮ۪ن سۭتۍ کَرٕ، تِم چھِنہٕ حظ پَگاہ پوٗرٕ کَرٕنۍ۔ بہٕ کُس حظ بُتھ دِمہٕ تِمَن پَگاہ؟ اَدٕ کَران کَم کَتھ۔ اَسہِ ٲسۍ نہ تیٚلہِ تَتہِ وَنان گَرِ مِنِسٹَر، أسۍ ہسا بَناوو کٔدل، أسۍ ہسا بَناوو سڑکہٕ، فی گَرَس لاگو زٕ زٕ مُلٲزِم۔ تِم ٲسۍ تہِ کَران، أسۍ کَرو، اَسہِ دِوان چِٹھۍ کٔڈمٕژ۔ مقدم صٲب، ووٚنمَے حظ زُو، وُنہِ حظ چھُس بہٕ الیکشنس وۄتھنُے۔ مےٚ حظ چھِ گرِ لوٗکن ساری وعدٕ دِتمٕتۍ، بہٕ کرٕ تُہنٛدِ خٲطرٕ یہِ تہٕ بہٕ کرٕ تُہنٛدِ خٲطرٕ تہِ۔ اکھتُے حظ چھُ مےٚ گرِ تھوٚومُت گُرسُک انتظام تہِ۔ وۄنۍ وَن حظ ژٕ مےٚ خۄداے سٕنٛدِ خٲطرٕ، بہٕ کُس بُتھ دِمہٕ تِمن؟ ادا واے میانہِ خۄداے، ادا کَرَکھ مےٚ پاگل۔ دَپان چھُکھا مےٚ کُس بُتھ دِمہٕ؟ یُتھُے الیکشن مۄکلاوَکھ نا، ہٮ۪تہٕ سکوٗٹی، پٮ۪ٹھٕ دِکھ ہیلمٹ، درٛاکھ، ژےٚ کُس بُتھ چھُے کٲنٛسہِ کُن دیُن؟ تُل، یہِ گوٚو تقریٖر۔ اَتھ چھُ آسان قبضَس تُلُن، ایکسیلیٹر دباوُن زیادٕ پہم۔ پٔزِس دِنۍ برٛیک کھووُر۔ بوٗزتھا؟ پٔزِس تھاوُن برٛیکہِ پٮ۪ٹھ کھۄر۔ قبضَس دباوُن ایکسیلیٹر تیز پہم۔ یُتُے چھُ تقریٖر۔ یہِ مَزٕ کھالُن، شرارت بُتھِس کَرُن تعلق پٮ۪ٹھ، سُے گوٚو تقریٖر۔ گوٚو مقدم صٲب، اَپُز چھُ زیادٕ وَنُن، پٔزِس چھُ زالُن جمع۔ اَہَن حظ، اَتھ کَتھ گوٚو کَتھ پوٚز۔ تہٕ چھا ژےٚ أسۍ نیرو تیٚلہِ وارٕ کارٕ وۄنۍ؟ مےٚ وَن تہٕ حظ مقدم صٲب، تُہۍ کَر تٔرِو کٔشیٖرِ؟ بہٕ واتہٕ اِنشاءاللہ نٔیِس ہفتَس تام۔ بہٕ تۄہہِ سۭتۍ سۭتۍ آسو، مگر حالس گرمٲیِو تُہۍ دال۔ اَدٕ حظ، أسۍ نیرو مقدم۔ شامَس یِمو حظ یوٗرۍ۔ یور کیٛاہ سا کرنہِ یہِ؟ ژےٚ نیری وٕنکیٚسٕے گٲڑۍ۔ نیر۔ اچھا، اہن حظ، ٹھیٖک حظ چھُ۔ اہن، وۄنۍ گوٚو کالے تیٚلہِ ترُن، ہا؟ نیٖرِو۔ اَدٕ حظ، وارٕ تیٚلہِ۔ اچھا، سلام۔ أسۍ حظ کرو وۄنۍ فونَس پٮ۪ٹھٕے کَتھ، ہا؟ نیر سا، نیٖرِو۔ ہے ووٹ ترٛاو، ووٹ ترٛاو۔ ووٹ ترٛاو سا، ووٹ ترٛاو۔ ژٕ وَن تہٕ مےٚ جانہٕ مرگا اَکھ چیٖز کَتھ۔ بہٕ کِتھ کٔنۍ کَرٕ تقریٖر؟ بہٕ ترٛاوَے چیٖر۔ ہتا حض سُلہٕ صٲب، ییٚتہِ ٲسۍ لُکھ کانٛگریو سۭتۍ استقبال کران۔ بوز جانہٕ مرگا، اگر نہٕ مےٚ پگاہ تقریٖر توٚگ کرُن، تہٕ بہٕ کیٛاہ کرٕ؟ وَن حض مےٚ سُلہٕ صٲب، نہ زانہٕ بہٕ الف، نہ زانہٕ بہٕ بے۔ ژٕ پرٛژھ تہٕ ییٚتہِ کِس مۄقدمس یہِ۔ مۄقدمس؟ جناب۔ از کیٛاہ سا کٔرٕتھ عقلہِ ہٕنٛز کتھ۔ بہٕ گژھے گۄڈٕ مۄقدمس نِش۔ بہٕ ہیٚچھے گۄڈٕ تقریٖر کرُن۔ پگاہ چھِ وارٕ کارٕ کٔنٛڈۍ پوٗرِس منٛز جلسہٕ۔ ییٚتہِ تھٲیزِ خیال گُپنن تہٕ کۄکرن۔ میون عیال چھُ سۄے۔ بہٕ نیرے۔ نیر خۄدایس حوالہٕ۔ ہے مقدم صٲب، السلام علیکم۔ وعلیکم السلام۔ ہے سُلہٕ صٲبا، ژٕ کِتھ کٔنۍ یور لوٚگُتھ؟ ہے یوٗت نہ سا چھُنہٕ وق۔ ژٕ پَکھ جلدی بستی منٛز، اَتھ گُجِرۍ بستی منٛز۔ گُجر بستی منٛز؟ تَتہِ چھا خٲرٕے چھا؟ خٲرٕے حض چھُ۔ خٲلی حض چھِ چٲنۍ کٔمی۔ ژٕ پَکھ حض جل۔ ہے سُلہٕ صٲبا، تَتہِ کیٛاہ چھُم کَرُن؟ دوٚپمَے ہسا مقدم صٲب، پگاہ چھِ کٔنٛڈۍ پوٗرِس منٛز جلسہٕ۔ از چھُ۔ از کیٛاہ چھُ؟ أتی چھُکھ وَنان تقریٖر چھُ کَرُن، أتی چھُکھ وَنان نسا کِہیٖنۍ چھُنہٕ کَرُن۔ ژٕ کَرَکھ تقریٖر، بہٕ وٕچھے تماشہٕ، یُتھ بہٕ پگاہ گُجِرۍ بستی منٛز طوٗفان تُلہٕ۔ ہتا سُلہٕ کباڑِ، دَپ ژےٚ چھُے تقریٖر ہیٚچھُن کَرُن۔ کر ژھۄپہٕ، تھاو مےٚ کُن نظر، ژےٚ ہیٚچھناوَتھ بہٕ ییٚتھۍ آرَس منٛز تقریٖر کَرُن۔ نظر کَتھ کُن حض چھَم تھاوٕنۍ؟ مےٚ کُن ہا؟ گۄڈٕ گوٚو سلام خٲر پٲٹھۍ، تہِ چھے ژےٚ پَتہٕے۔ اہن حض، بایو، بیٚنیو، مالیو، ماجو، سلام خٲر پٲٹھۍ۔ روز پتھ پہن۔ وٕچھ کِتھ کٔنۍ چھُ تقریٖر آسان کَرُن۔ خیال تھٲیزِ۔ ہے، مےٚ کُن وٕچھِ۔ بایو، بُزرگو، ماجو، بیٚنیو، کوریو۔ اکھ اکھ تھٲیزیو میون چِناو نِشان یاد، سۄ گٔے مُچھ۔ نتہٕ نتہٕ کیٛاہ سا، بہٕ سٲرسٕے کبٲڑ خانہٕ بناوس۔ ہتا کبٲڑ خانہٕ گوٚو یا بیزار۔ اگر ژےٚ یی تتہِ تہِ ووٚنُتھ جلسہٕ گاہس منٛز، تتہِ ہا پیٚنے پٲزار۔ ییٚمۍ دیٛانٲوۍ أسۍ بانٛگہٕ، ییٚتہِ زینہِ سُلہٕ ٹانٛگہٕ۔ ییٚتہِ زینہِ سُلہٕ ٹانٛگہٕ۔ ییٚتہِ زینہِ سُلہٕ ٹانٛگہٕ۔ ییٚتہِ زینہِ سُلہٕ ٹانٛگہٕ۔ اَسہِ حض چھُ ییٚتہِ تھَدِ پَکوان تہِ۔ ہتہٕ حض کیٛاہ کَرٕ؟ از حض گوٚم کرٛٮ۪کہٕ دِوان دِوان ہوٚٹ تہِ بِہِتھ۔ مےٚ چھےٚ پَتہ، ژےٚ لوٚگُے تکلیٖف، ژٕ چھُکھ کرٛٮ۪کہٕ دِوان، وۄنۍ گوٚو زیادٕ کرٛٮ۪کہٕ مےٚ ہوٚٹ گژھی خراب۔ ہتہٕ حض تُہنٛدی موٗجوٗب چھُس کرٛٮ۪کہٕ دِوان۔ شاباش۔ وۄنۍ حض گوٚو، ییٚتہِ چھِ سانہِ کورِ پٔرمِچ لیٚچھمٕژ۔ اچھا۔ مگر کارا چھُکھ نہٕ کانٛہہ، نہ چھکھ نوکری۔ نہ۔ سانہِ سڑکہٕ، ہے، تِمن پٔکۍ پٔکۍ حض چھِ زنٛگہٕ تھکان، تِکیٛازِ تتھ نہ تیٖل ترٛٲوِتھ۔ صحیح۔ وۄنۍ وَن تہٕ ژٕ، أسۍ کیٛاہ کرو؟ السلام علیکم۔ میانیو، بیٚنیو، بایو اور بُزرگو۔ ویسے ییٚتہِ چھُنہٕ بُزرگ کانٛہہ، ییٚتہِ چھِ سارنٕے کالہِ مہندی کٔرِتھ۔ خٲر بلا، اکھ چیٖز وَنہٕ بہٕ، تۄہہِ چھو میٲنۍ پتہ، بہٕ ووتُس نہٕ الیکشنس تِکیازِ مےٚ چھےٚ یتھ سۭتۍ برآمدی۔ بہٕ چھُس حمد خۄدایس کُن 500 رۄپیہِ ٹانگس پٮ۪ٹھ زینان۔ ویسے وۄنۍ ووتُس بہٕ تُہنٛزِ بجٲیی موٗجوٗب یتھ الیکشنس۔ مےٚ ووٚن مقدم صٲبن، جناب، تُہۍ کٔرۍزیو اکھ چیٖز کٲم، ییٚمۍ میٲنۍ ؤرکرن، نہ ؤرکر نہٕ، مان ژٕ ؤرکر، أمۍ ووٚن، ییٚتہِ ہسا چھِ پٔرمٕتۍ تہِ لیٚچھمٕژ لٔڑکہٕ تہٕ لٔڑکی، یِم چھِ بیکار۔ کینٛہہ چھُکھ تجرُبہ وجرُبہ؟ اتھ حظ بوٚڑ ہُنر۔ کیٛاہ؟ وٹس ایپ تہٕ فیس بُک۔ چلو، تِم چھِ چلاوان۔ چلو، راتس چھِ آسان ٹُکرِ لٔگِتھ، کر ژٕ تِمن سۭتۍ کٔرۍ زِ نہٕ کینٛہہ۔ اسی لیے چھُس بہٕ ونان، تۄہہِ چھَو سڑکہٕ خراب گٔمژٕ، اسی لیے یِمن سڑکن وَوو أسۍ مکٲے، تِکیازِ سۄ کھٮ۪مو 6 رٮ۪تن۔ پتہٕ روٗد آب، آب چھُ میسر۔ جناب، پرواے چھُنہٕ کینٛہہ، بہٕ کرٕ واریاہ کوٗشِش آبٕچ تہِ۔ فی الحال گوٚژھ مےٚ پانس سُمبتھ، مےٚ چھُنہٕ گرِ پشس ٹیٖن تہٕ انشاءاللہ الرحمن بہٕ دِمہٕ تۄہہِ ٹیٖن، پتہٕ انشاءاللہ بوزٕ بہٕ تُہنٛز کتھ۔ باقٕے چھُس بہٕ تُہُنٛد شُکُر گُزار۔ اَسہِ چھُ پگاہ کتٮ۪ن چھُ؟ کٔنڈۍ پوٗرِس منٛز۔ اَسہِ چھُ پگاہ کٔنڈۍ پوٗرِس منٛز بیٛاکھ تقریر کرُن۔ آز آس بہٕ ایمرجنسی، تِکیازِ مےٚ چھُ ٹانٛگہٕ تہٕ گُر نیٚبرٕ کنہِ، سُہ آسہِ فاقے موٗدمُت۔ مےٚ دِیِو اجازت وٕنکیٚس۔ اَدٕ سا۔